носим, что вы сейчас генерал, магазин, я бачу, что без старостов. И сайли, чем гузырочки. Им сатак, какие смайли смайли, почти не гузыр. Занят своей чай. Аз там же мне есть вария ситуарики, но я тебе с бачас ют, мусибат ют, я с бардаш не знаю, как он говорит, какие. Магер мечу панен, вычер варен пет, панен баен пет вария барос. Какие бывает барос говорит под траванч. Лаза та вас умеет, ки. Зарур говорит, без мусиб с вас мадет, но мусиб с вас гейс дел вактас пет элаж. Мечу на мусиб. Макарта умада. Мечу аватаран, азмор страма. Макарта умада. Менес мойлес мальчима тута. بسم اللہ الرحمن الرحیم سارنی وچھن والن چھ میانہ طرف السلام علیکم آداب دوستو آز بیاکھ اک سٹوری تو بیاکھ اک امید اللہ تعالیٰ ہس پتہ تہہ وچھن والن پہ یم فیملی ہز تو امید تھو کہ یت پہ تہ ام بروٹ ساتھ دتو تھی پہ دیو یت سٹوری تہ ساتھ تو اک بے بس مول موج تہ سارنی مدد اپیل کران تو اس ساری یتھ دنیاہس یتھ کایناتس مز اللہ تعالیٰ ہن سوزمت صرف امہ مقصد خطر کہ یمو اکس اک بکار تو بار بار چھس بہ یہ حدیث شریف ونان کہ فرمو حضرت محمد صلی اللہ علیہ وسلم کہ تہ اسیو صدقہ خیرات کران تکیاز یہ ہسا چھو تہ یہ مصیبت وغیرہ ین سو چھ یہ صدقہ یہ خیرات چھ سو رکاون یہ چھ نس کانسی منت تھاون کہ اس چھ اللہ تعالیٰ ہن بنتی امی خطر کہ اس کرو اکس اک مدد تو آج چھ بیاکھ اک بے بس مول موج تہ سارے گزارش کران کہ اس یہ بچہ تھی وچان ویجولن من ان ناؤ مصیب منظور ڈار ہم روزان لڑگو کلگام تو وانی وس پہ یمس بچس ستھ یہ سپدیومت یمس بچس کینسر یعنی کہہ وہ مصیب پی تاز موت زندگی یہ اللہ تعالیٰ سندس اتس مز مگر اس ازمائش اللہ تعالیٰ دینس معافی امہ ازمائش نش یہ بڑ عید تہ کر یمو بچارو ہسپتالس مز ٹیسٹ تو اوکا باڈی ہند یوزن کہ سوری سہ لکھت تو تھوڑا بہت کرو گڈ اندس فادرس ست کت منظور صاحب یہ اللہ تعالیٰ سند طرف اللہ تعالیٰ گوس نم کھت کی بر ہاون تو تھوڑا بہت ون تو کیا اپیل چھو کرن وچھن والے تمام گزارش کرن لیکن مال یہ دو کینسر اچ جس لگن جتا پونس کوتا پونس ون ڈاکٹر سمن لگن او سچ اچھا مجھے بہت مس دتن زین بہت زرا بس راوس بہت زرا بس مس مس دو دو تاس واپس اس کو تو ٹیسٹ ہے کیا اس کا بھی تھا دو دو واپس سامان گزارش کرنے کے لیے مال تھوڑا بہت ہاؤ تو یہ مصیب تلا بیٹا یہ وال سے ماسک بون از بونٹ زوری چھے میں ساک ییٚمہِ ساتہٕ أمِس تھٔرپی وغیرہ چھَکھ ترٛٲومٕژ تَمہِ ساتہٕ چھُ گوٚمُت اِنفیٚکشَن تہٕ اَکھ اوس ہُہ دود آلریڈی تہٕ اللہ تعالیٰ ہَن سوٗز بیٛاکھ اَکھ آزمٲیش اَکھ کہِ معموٗلی لوٚگ ترٛس بٕتھِس نِش تہٕ یۄس زَن کہِ تۄہہِ حالت چھِو وٕچھان تہٕ یُس زَن کہِ منظوٗر صٲب أمۍ سُنٛد فادَر چھُ وَنان کہِ یَتھ تہِ چھِ لَگان 3 لَچھ رۄپیہِ تھاسا بیٹا ماسٕک بہٕ چھُس تۄہہِ سارنٕے کَران گُزٲرِش تِکیٛازِ بہٕ تہِ چھُس بَچہٕ وول تہٕ تۄہہِ منٛز آسن واریاہ یِم مےٚ وٕچھان آسن تِمَن تہِ آسن گَرِ بَچہِ اگر تُہۍ یژھِو اللہ تعالیٰ ہن اگر تۄہہِ توفیٖق چھُو دیُتمُت یوٗتاہ تۄہہِ اللہ تعالیٰ ہن توفیٖق آسوٕ دیُتمُت تیوٗتاہ ترٛٲیِو مُصیب صٲبنِس اٮ۪کاوُنٛٹَس منٛز تہٕ آز اَکھ یہِ موج یہِ بے بوس موج کیٛازِ دَپان چھِ زانہِ سۄے شاے یَتھ شاے تٮ۪نٛگُل پے زانہِ وٕنکٮ۪س یِہوٚے موج یعنی مطلب بہٕ وَنو تۄہہِ یہِ کَتھ کہِ یُس زَن کہِ یہِ مُصیب مطلب کَہہ وُہُر بِچٲرِس وۄنۍ چھَس نہٕ پَیی صحیح کیٛاہ گوٚو غلط کیٛاہ گوٚو مگر اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ آزمٲیِش لِہٰذا چھُم تۄہہِ سارنٕے گُزٲرِش سارنٕے چھُس بہٕ اَتھ زٕ گُلۍ زٕ گٔنڈِتھ گُزٲرِش کَران مہربٲنی کٔرِتھ یوٗتاہ تۄہہِ اللہ تعالیٰ ہَن توفیٖق آسوٕ دیُتمُت تاکہِ یہِ قۭمتی اَکھ زوٗ ہیٚکہِ بٔچِتھ حالانٛکہِ سورُے کینٛہہ چھُ آسان خۄداے سٕنٛدٮ۪ن اَتھَن منٛز اَسہِ گژھِ اَتھ پٮ۪ٹھ ایٖمان آسُن مگر اللہ تعالیٰ ہَن چھِ کینٛہہ وَسٲیِل دِتمٕتۍ اللہ تعالیٰ ہَن چھِ أسۍ پٲدٕ کٔرمٕتۍ أسۍ یِمو أکِس اَکھ مَدَد ییٚمہِ سۭتۍ بیٚنہِ سۭتۍ کَرو کَتھ وٕچھو یہِ بیٚنہِ کیٛاہ أپیٖل کَرِ پنٛنٮ۪ن بایَن بیٚنہِ میٛٲنۍ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ تِکیٛازِ ساروی کھۄتہٕ زیادٕ دَگ چھِ آسان مٲلِس ماجہِ تہٕ خاص کَر ماجہِ ہِنٛدِ خٲطرٕ چھُ آسان بَڑٕ یہِ سُہ کٔٹھِن اَکھ مُقام اَکھ تہٕ کیٛاہ گُزٲرِش چھِ کَران واریاہ چھِ تِم یِم مَدَد تہِ چھِ کَران کیٛاہ گُزٲرِش چھِ کَران
أمس والله كوز بايتش أمس دارو هچم نيچ هوي چاس بارني باجوس خداي سايم بينن زاين دغم خداي سين خاطر تروي اي دار نو كان كي خداي سين خاطر كي سي بي دلا تروي تن نيچ بايچ هاي بيچو نيچ بايچ هاي دي واي نيش بو تاو ميد ان شاء الله يم وشن بول چ واريا چ تيم يم ديوان چ تو ان شاء الله شير تي كارن تاكي بارپور مدد گيس مسيب ونو يار مكر تو مادا مےٚ چھُ ناو مُشر مےٚ کٔرتو مدد مےٚ چھِ اللہ تعالیٰ ہن آزمٲیش ترٛٲومٕژ مےٚ کٔرتو مدد میٲنِس مٲلِس ماجہِ چھُنہٕ تیوٗتاہ طاقت کیٚنٛہہ تِم ہیٚکن مےٚ علاج کٔرِتھ وۄنۍ اگر تُہۍ مدد کٔرِو مےٚ گژھیو وقتس پٮ۪ٹھ علاج یوٗتاہ تۄہہِ اللہ تعالیٰ ہن توفیٖق چھُ دیُتمُت تیوٗتاہ ترٛٲیِو تُہۍ میٲنِس اکاونٹس منٛز دوستو زیادٕ ہیٚکہٕ نہٕ بہٕ کتھ کٔرِتھ کیٚنٛہہ مگر اُمید تھاو کہِ مُسیب صٲبنِس اٮ۪کاوُنٛٹَس منٛز گژھِ تیوٗتاہ رقم جمع تاکہِ مُسیب صٲبَس گژھِ وقتَس پٮ۪ٹھ علاج تہٕ اَمیُک اَجر یہِ دِیوٕ تۄہہِ اللہ تعالیٰ ییٚتہِ تہِ دِیوٕ تہٕ ییٚلہِ ییٚمہِ دُنیا نیرو تہٕ ضروٗر نِمو یِم نیکی سۭتۍ تۄہہِ سارنٕے چھَم گُزٲرِش کہِ یُس زَن کہِ بے بَس اَکھ مول موج چھُ خاص کر یہِ مُسیب یُس زَن کہِ فِفتَس پَران چھُ مہربٲنی کٔرِتھ أمِس سۭتۍ یِم کلاس میٹ چھِ یا اَزِ وٲنٛسہِ یِم چھِ تِم چھِ وٕنکیٚس گِنٛدان مگر یہِ بَچہِ چھُ بِسترَس تَل سارنٕے چھَم گُزٲرِش کہِ ییٚمہِ ساتہٕ اَکھ أکِس مٲلِس ماجہِ پٮ۪ٹھ چھُنہ یہِ گُزران زانہِ سۄے چاے آز تام چھِ مےٚ یِژھ واریاہ سٹوری کٔرمٕژ مگر أکِس یِتھِس بَچَس یُتھ مُصیٖبت یُن یِژھ آزمٲچی برداشت چھُنہٕ اِنسان ہٮ۪کان کٔرِتھ کِہیٖنۍ مگر مےٚ چھُ پنٛنٮ۪ن وٕچھَن والٮ۪ن پٮ۪ٹھ پنٛنٮ۪ن بایَن پٮ۪ٹھ واریاہ بروس کہِ یِم بٲے بروس کٔرِتھ پَتہٕ ترٛاوان چھِ لِہذا تھاو حظ اُمید کہِ ضروٗر کَرن أمِس مُسیب صٲبَس مَدَد تہٕ مُسیب صٲبَس گژھِ دِو وقتَس پٮ۪ٹھ علاج تہٕ اللہ تعالیٰ ہَس تہِ کَرو دُعا کہِ اللہ تعالیٰ گوٚژھ أمِس شفا سوزُن دوستو ییٚمِس توفیٖق آسہِ اللہ تعالیٰ ہَن دیُتمُت سُہ ترٛایہِ اٮ۪کاوُنٛٹَس منٛز تَتھ سۭتۍ سۭتۍ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ یہِ ویٖڈیو واتہِ تٔمِس نِش ییٚمِس اللہ تعالیٰ ہَن توفیٖق آسہِ دیُتمُت کینٛہہ نَتہٕ کینٛہہ ڈونیٹ کَرنہٕ خٲطرٕ السلام علیکُم.